دوٚپُن، خوٗنہِ جگرے ییٚمۍ وضوٗ کوٚر، تس طہارت کیٛاہ کرے؟ مےٚ چھِ پَے، یہِ چھُ رشیٖد حٲفظ صٲبن تہِ گیومُت۔ یہِ چھُ یوٗسف بانڈن تہِ گیومُت، نبہٕ بانڈن تہِ گیومُت۔ مُمکِن چھُ زوٗنہِ بیگمہِ تہِ آسہِ گیومُت۔ تۄہہِ تہِ آسِوٕ کٲنٛسہِ کٲنٛسہِ مٲنٛزِ راتہِ منٛز یہِ بوٗزمُت۔ چلو ٹھیٖک، گٮ۪وَن والیو گیوٚو یہِ، مگر اَمہِ سۭتۍ ما کھوٚت کلامس تقصیٖر، شٲعرس ما کھوٚت تقصیٖر، شٲعر ما گوٚو اَمہِ سۭتۍ گُمراہ، یہِ ما گوٚو اِسلام منٛز خٲرج کہِ وۄنۍ پوٚر أمۍ سُنٛد شعر کٲنٛسہِ گٮ۪وَن وٲلۍ مٲنٛزِ راتہِ منٛز؟ مگر ژٕ وٕچھ، ژٕ سَن، أمۍ کیٛاہ چھُ ووٚنمُت؟ خوٗنہِ جگرے ییٚمۍ وضوٗ کوٚر، تس طہارت کیٛاہ کرے؟ مرنہٕ برونٛٹھٕے، مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تس مرُن زیُن کیٛاہ کرے؟ اَہَن، وۄنۍ نَے ژٕ بے نمٲزۍ مٲنٛزِ راتھ منٛز سُہ وایہِ کَتھ۔ کَتھ چھا سمجھ یِوان؟ اَمہِ مطلب گوٚو تٔمۍ سُنٛد کلہٕ واینہٕ سۭتۍ گوٚو یہِ کلامٕے غلط۔ تُہۍ تُلِو یِمن صوٗفی شٲعرن پٮ۪ٹھ أنٛگٕج۔ تُہۍ ؤنِو شمس فقیٖر نعوذ باللہ سُہ چھُ گُمراہ، محمد گٲمی نعوذ باللہ سُہ چھُ گُمراہ، وہاب صٲب سُہ چھُ گُمراہ۔ کَتھ چھا سمجھ یِوان؟ کلام سمجھو یِمو کیٛاہ چھُ ووٚنمُت۔ وۄنۍ تارہو تۄہہِ فِکرِ، وٕچھ اگر سنن وٲلۍ آسن نا سنان، بتَے گژھٮ۪س مشرف، أمۍ کیٛاہ ووٚنمُت چھُ۔ یہِ کیٛاہ ترِ ژےٚ تہِ مےٚ فِکرِ، ییٚمۍ نہٕ صُبحن اکھ وقت تہِ پوٚر، نہ پوٚرُن فجر، نہ پوٚرُن ظہر، نہ پوٚرُن یہِ ہسا یہِ عصر، نہ پوٚرُن شام، نہ پوٚرُن خۄفتن۔ بس راتس بوٗزُن مٲنٛزِ راتہِ منٛز گٮ۪ون وٲلۍ سُنٛد گٮ۪وُن، نژنووُن کلہٕ۔ کتھ چھِ، تٔمِس کیٛاہ ترِ فِکرِ، أمۍ کیٛاہ ووٚن؟ یہِ تری ژےٚ فِکرِ خوٗنہِ جگرے ییٚمۍ وضوٗ کوٚر، تس طہارت۔ یہِ پرٛژھ کربلہٕ کِس مہرازس، امام حسین رضی اللہ تعالیٰ عنہس، ییٚمِس 72 تیٖر آیہِ جسمِ مبارکس۔ کٔژ تیٖر؟ ییٚلہِ گُرِ پٮ۪ٹھ بۄن آو لاینہٕ، بۄنہٕ کَنہِ آو شمرِ لعین سرِ مبارک جدا کرنہٕ خٲطرٕ۔ اور یورٕ ووٚتھُس امام حسین، دوٚپنس، "وقت کیٛاہ؟" دوٚپنس، "وقت چھُ نمازِ جمعہ۔" دوٚپنس، "ٹھہر، مےٚ دِ پننِس پروردگار سٕنٛدِس بارگاہس منٛز سر ترٛاونہٕ، پتہٕ یہِ خۄش گژھی تہِ کر۔" یِہوٚے گوٚو خوٗنہِ جگرے ییٚمۍ وضوٗ کوٚر، تس طہارت۔ مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، یہِ کیٛاہ ترِ میٲنِس جوانس بے نمٲزِس ہٕنٛز فِکرِ؟ مٲنٛزِ راتھ منٛز ڈسکو ڈانس کرن وٲلِس کیٛاہ ترِ فِکرِ؟ یہِ پرٛژھ ژٕ حضرت شیخ العالم رحمت اللہ تعالیٰ یس، یُس قیمہٕ گۄہبل ژاو 12 ؤرین زندے۔ گٔمٕتۍ چھِوا تتھ گۄہبل گۄپھِ منٛز؟ بہٕ ژاس اکہِ دۄہ، ژور نفر ٲسۍ مےٚ سۭتۍ۔ خۄداے سُنٛد قسم، لرزے أسۍ ژوروے۔ سۄ چھِ توٗرۍ تل سۄ گۄپھ۔ ہٲبتھ چھُ گژھان لب یِمے یہِ پٮ۪ٹھٕ ؤسِتھ۔ أسۍ ٲسۍ ژور نفر، شیخ العالم اوس کُنُے زوٚن 12 ؤرین تتھ منٛز۔ یِہوٚے گوٚو، مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تس مرُن زیُن کیٛاہ۔ یہِ پرٛژھ بابا نصیب الدین غازیس، یپٲرۍ گژھِ میٖر بازر، یپٲرۍ۔ تتہِ چھِ نِپور اکھ ٹینٛگ اکھ، تتہِ چھے گۄپھ اکھ، بہٕ چھُس تتہِ تہِ ووٚتھمُت۔ 6 یا 2 ؤرین چھُ رِوایتن اندر حضرت بابا نصیب الدین غازی تتھ گۄپھِ منٛز آمُت۔ یہِ پرٛژھ سٲنِس زانہٕ دیٖن ؤلِیَس، سخی زانہٕ دیٖن ؤلِیَس، یوٚت آز ژےٚ وَتھ چھے، تَتھ چھے اَندو اَندو گۄپھ، تیٚلہِ اوس نہٕ کِہیٖنۍ۔ أنٛدرٕ کَنہِ اوس حضرت سون زانہٕ دیٖن ؤلی کران تَتہِ۔ ژےٚ کیٛاہ تری فِکرِ؟ مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تَس مرُن زیُن کیٛاہ کرِ؟ یہِ کھوٚت نہٕ تقصیٖر دِلدار صٲبس۔ نبی کریمن فرمو، کیٛاہ فرمووُن؟ ہوا کلام، شعر چھُ کلام، فحسنہ حسن، اگر یہِ رُت چھُ تیٚلہِ چھُ رُت، وقبیحہ قبیح، اگر یہِ بُرٕ چھُ تیٚلہِ چھُ بُرٕ۔ ییٚلہِ أسۍ یہِ ہن توٚر فِکرِ، ہُہ ہن ترِ نہ فِکرِ، رُت کُس چھُ ونان، غلط کُس چھُ ونان۔ بوٚمرو بوٚمرو وننس سۭتۍ چھنہٕ اسہِ لڑٲے۔ نعت گژھو نہٕ پرٕنۍ، منقبت گژھو نہٕ پرٕنۍ، مناجات گژھو نہٕ پرٕنۍ۔ از اگر جوانس ایر فون چھُ آسان کرنہٕ، تہِ چھنہٕ پَیی، سُہ چھُ آسان وتہِ تہِ ڈال دِوان، سُہ کیٛاہ بوزان۔ چھِ تران فِکرِ، سُہ کیٛاہ چھُ بوزان۔ تتھ سۭتۍ چھنہٕ اسہِ لڑٲے۔ أسۍ چھُ گوٚمُت عادت، ییٚلہِ سومو ییٚتہِ پٮ۪ٹھ سرینگر گژھو یا جوٚم گژھو، پتہٕ لاگہِ وۄستہٕ گٮ۪وَن بٲتھا۔ چلو، سازس چھِ أسۍ تہِ مخالفت کران۔ مخالفت کیٛاہ؟ أسۍ چھِ دپان، یہِ ہسا چھُ جٲیز کینٛہہ۔ شرعاً، شریعتس منٛز چھُنہٕ ساز جٲیز کینٛہہ۔ مگر یِمو گۄنماتو یہِ کلام گیومُت چھُ، یِہُنٛد کلام ما چھُ گۄناہ؟ ییٚلہِ گاڑِ منٛز آسو، أسۍ چھِ باسان کٲنٛسہِ، بٕے ہوٚتھُس یہِ دیٖندار چھُ۔ تٔمِس دَپان، "ہے، وۄستا، ہے، کر سا یہِ بنٛد، کر سا بنٛد۔" وۄستہٕ بِچور پننہِ کانٛہہ غٲر مسلم، ییٚلہِ وۄنۍ اسلام کوٚرُن قبوٗل، یہِ کیٛاہ چھُ؟ اَہَن، أمِس چھُنہ کار وۄنۍ یِہوٚے۔ وۄنۍ آو یہِ نبی کریٖمس خدمتس منٛز، "یا رسول اللہ، مےٚ ؤنۍتو خۄدا صٲبن کیٛاہ حُکُم کوٚر وۄنۍ شٲعری متعلق نٲزِل؟" حدیث بوٗزوا؟ کیٛاہ ووٚنُس؟ ان اللہ تعالیٰ قد انزل فی الشعر ما انزل۔ یا رسول اللہ، مےٚ ؤنِو حض، شٲعری متعلق کیٛاہ ووٚن وۄنۍ پروردگار؟ کیٛاہ گوٚو نٲزِل؟ بوٗزتو نبی پاکن کیٛاہ ووٚن۔ فرمونس، فقال النبی صلی اللہ تعالیٰ علیہ وسلم، ان المؤمن یجاہد بسیفہ ولسانہ۔ دوٚپنس، اے کعب، بے شک چھُ مومن جہاد کران تلوارِ سۭتۍ تہِ تہٕ زبٲنۍ سۭتۍ تہِ۔ مومن چھُ جہاد کران تلوارِ سۭتۍ تہِ تہٕ زبٲنۍ سۭتۍ تہِ چھُ یہِ کران۔ پتہٕ کیٛاہ ووٚنس؟ لکأنما ترمونہم بہ ندح النبل۔ وۄنۍ یُس اسلام کہِ طرفہٕ شٲعری چھُ کران، میانہِ طرفہٕ جواب چھُکھ دِوان، یِمن کٲفرن ہجو چھُ کران، خداے سٕنٛدۍ تعریف چھُ کران، اسلامٕکۍ تعریف چھُ کران، میٲنۍ تعریف چھُ کران، یِمن چھُکھ جواب دِوان۔ کیٛاہ وَنان؟ لکأنما ترمونہم بہ ندح النبل۔ یہِ چھُ یِمن سیوٚدُے وسان زن تیٖرن ہُنٛد بوٗچھ آب۔ تہِ کرن نہٕ یِمن میانٮ۪ن دُشمنن تیٖر تہٕ نیزٕ۔ یِمن یہِ شٲعرا، چٲنۍ شٲعری چھِ کران، مےٚ تعریف کران، یہِ نعت خوٲنی چھِ کران، یہِ شاعرانہ کلام اسلام کہِ طرفہٕ دفاع چھِ کران، یِمن چھُ زن سیوٚدُے دِل جگر۔ مگر یہِ چھُ پوٚز تہِ۔ چھُنہ؟ چھُنہ؟ وٕچھ مےٚ، ہا؟ صدیق اکبرن کیٛاہ دیُت دُشمنن جواب؟ تۄہہِ چھا یہِ حدیث یاد؟ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم اوس اکہِ دۄہ بِہِتھ، ابو جہل آو، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، خاکم بدن۔ دوٚپُن، یا اے محمد صلی اللہ علیہ وسلم، ہتہٕ حض مےٚ چھُنہٕ وُچھمُت، نعوذ باللہ، ژےٚ ہیوٗ بدصوٗرتٕے کانٛہہ۔ رسول کریمن فرموو، صدقت یا ابی جہل، پوٚز ہا ووٚنُتھ ابو جہل، یار چھِ سٲری بِہِتھ۔ بخدا، صدیق اکبر گوٚو کھڑا، نہ تُلُن ڈنڈٕ، نہ تُجُن تلوار، نہ تُجُن کٔنۍ۔ بس، نہ گوٚو، وۄنۍ دیُتُن أمی جواب۔ یہِ پھیوٗر سیوٚدُے رسول کریمس کُن۔ زٕ رِوایتہٕ چھِ۔ دوٚپُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ہتہٕ حض میانیو چشموٕے چھُنہٕ ژےٚ ہیوٗ خوٗبصوٗرت کانٛہہ وُچھمُت۔ ہتہٕ حض یا رسول اللہ، کٲنٛسہِ ماجہِ چھُنہٕ ژےٚ ہیوٗ خوٗبصوٗرتٕے کانٛہہ زامُت۔ نبی کریم صلی اللہ علیہ وسلمن فرموو، صدقت یا ابی بکر۔ اے ابو بکر، ژےٚ ووٚنُتھ پوٚز۔ وٕچھِو، أمۍ کِتھ کٔنۍ لٲے یِمن تیٖر۔ ابو جہلس اگر تھاپڑ ترٛایہِ ہا، گنٹس کھنڈس روزِ ہا دگ۔ تی حض؟ تلوارِ ہُنٛد زخم انہِ ہا، سُہ کرِ ہا مرہم پٹا، دۄن دۄہن روزِ ہا دود، فِنِش مۄکلیو۔ مگر أمۍ ترٛوو أمِس کرٛہنہٕ مازس تیٖر۔ کیٛاہ ترٛوونس؟ سُہ کُس تیٖر ووٚتھُس، ییٚلہِ أمۍ رسول کریمس تعریف کٔرۍ؟ ییٚلہِ أمۍ نبی تاجدارس نعت خوٲنی، ابو جہلس ووٚتھ سیوٚدُے یہِ کرٛہنہٕ مازس۔ ییٚلہِ نبی کریم صلی اللہ تعالیٰ علیہ وسلم یہِ فرموو، صدقت یا ابی بکر، یار گٔے حیران، یار گٔے تعجبس منٛز، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اسہِ ؤنۍ تو، ابو جہلن کٔر گُستٲخی، ابو جہلن کٔر ناشایستہٕ کلام، تۄہہِ ووٚنوٕ، ژےٚ ووٚنُتھ پوٚز ابو جہلو، مگر یارن کٔری تعریف، أمِس ووٚنُتھ، ژےٚ ووٚنُتھ پوٚز، یارس گٔیاو پوٚزُے، مگر ابو جہلس کیٛازِ ووٚنُتھ؟ دوٚپنکھ، میانیو یارو، بہٕ ہا چھُس نبوتُک شیٖشہٕ۔ بہٕ ہا چھُس نبوتُک آیٖنہٕ۔ آیٖنس چھِ خصلت آسان، یہِ چھُس بہٕ ونان۔ آیٖنس چھِ، انسان شیٖشس برونٛٹھ کُن یُتھ انسان آسہِ، سُہ ہاوِ تیُتھُے۔ مگر ظٲہِر، الٹراساؤنڈ ہاوِ نہٕ أنٛدرٕ، ایکس رے رپورٹ دِیہِ نہٕ شیٖشہٕ اَسہِ۔ کتھ چھا سمجھ یِوان؟ بہٕ کیُتھ چھُس ظٲہرس منٛز، یہِ ہاوِ مےٚ تیُتھُے، أنٛدرٕ ہاوِ نہٕ مےٚ یہِ۔ أنٛدرٕ کُس کیٛاہ چھُ، یہِ ما ہاوِ یہِ شیٖشہٕ۔ کتھ چھا سمجھ یِوان؟ دوٚپنکھ، بہٕ چھُس سُے نبوتُک شیٖشہٕ۔ مگر نبی کریم سُنٛد یہِ نبوتُک شیٖشہٕ تہٕ آیٖنہٕ کیٛاہ اوس؟ یہِ اوس أنٛدرِم ایکس رے رپورٹ دِوان۔ کتھ چھا سمجھ یِوان؟ یہِ اوس ظٲہرس سۭتۍ سۭتۍ بٲطِن تہِ ونان۔ یہِ اوس ظٲہرس سۭتۍ سۭتۍ وٕچھان کٔمِس چھِ أنٛدرٕ فالٹ۔ یہِ اوس أنٛدرٕ ہاوان سورُے کٔمِس چھُ أنٛدرٕ گڑبڑ۔ یہِ اوس ہاوان کٔمِس چھُ نفاق۔ یہِ اوس ہاوان کُس چھُ گُستاخ۔ یہِ اوس ہاوان کُس چھُ بد اعتقٲدۍ۔ یہِ اوس ہاوان سورُے أنٛدرٕ۔ دوٚپنکھ، میانیو یارو، میون یار ابا بکر اوس أنٛدرٕ محبت سۭتۍ بٔرِتھ۔ ییٚلہِ أمۍ نبوت کِس شیٖشس کُن وُچھ، أمِس آیہِ شکل تتہِ تی لبنہٕ۔ اور أمِس ابو جہلس اوس بٲطِن بٔرِتھ، أمِس ابو جہلس اوس أنٛدرٕ عداوت، أمِس ابو جہلس اوس أنٛدرٕ بغض۔ ییٚلہِ أمۍ نبوت کِس شیٖشس نظر ترٲو، أمۍ ہٲوُس أنٛدرِمٕے رپورٹ۔ کتھ آیا سمجھ؟ مگر میانیو عزیزو، وٕچھ کیٛاہ دیُتُن حضرت کعبہ جواب۔ دوٚپنس، زن چھُکھ ژٕ والان میانٮ۪ن دُشمنن سیوٚدُے تیٖر۔ پٔکِو برونٛٹھ، دروازٕ گوٚو نا یَلہٕ؟ پٔکۍتو برونٛٹھ پہمتھ، کھوٗلتو یِہوٚے مشکات شریف۔ شاباش، مشکات۔ صفہٕ نمبر 410، 411، ورق نمبر 205، 206۔ صفہٕ نمبر 410ُک سطر نمبر 27، صفہٕ نمبر 411ُک سطر نمبر 1، کتاب الآداب، باب بیان والشعر۔ وۄنۍ چھُ اُمتٕچ موج کران حدیثس راوی۔ عن عائشة رضي الله تعالى عنها قالت عند ذكر، وٕچھ کیٛاہ ونان؟ قال ذكر عند رسول الله صلى الله تعالى عليه وسلم الشعر۔ دپان نبی کریمس نِش آیہِ شعرٕچ ذِکر کرنہٕ۔ کمِچ؟ شعر عطا یا رسول اللہ، اسہِ ؤنۍتو شعرس متعلق کیٛاہ چھُ؟ یہِ کۄس ونان؟ اُمتٕچ موج۔ شاباش، اُمتٕچ۔ اسہِ ؤنۍتو شعرس متعلق کیٛاہ چھُ وۄنۍ حُکم؟ شعر کیٛاہ چھُ؟ رسول کریمن فرموو، فقال رسول الله صلى الله تعالى عليه وسلم، هو كلام۔ دوٚپنس، شعر چھُ کلام۔ شاباش، شعر چھُ۔ فحسنه حسن۔ تُہۍ چھا توجہ مےٚ؟ شعر چھُ کلام۔ شاباش، هو كلام۔ فحسنه حسن۔ ییٚلہِ رُت چھُ، تیٚلہِ چھُ رُت۔ وقبيحه قبيح۔ اگر یہِ خراب چھُ، اگر اتھ قباحت چھِ، اگر یہِ بُرٕ چھُ، تیٚلہِ چھُ بُرٕ۔ بس نبی تاجدارن دیُت اصل فارمولا اَسہِ۔ دوٚپُن، شعر چھُ کلام۔ شعر چھُنہٕ بدل کینٛہہ چیٖز۔ ییٚلہِ رُت چھُ، تیٚلہِ کیٛاہ چھُ؟ ییٚلہِ غلط چھُ، تیٚلہِ کیٛاہ چھُ؟ تَلہٕ حض مےٚ ؤنۍتو خۄدارا، اَسہِ چھَنا یہِ تہِ سمجھ یِوان، کٔمۍ شٲعرن ووٚن رُت شعر، کٔمۍ ووٚن غلط؟ کٔمۍ صوٗفی شٲعرن ووٚن، بۄن کُنُے ترٛٲیِو، کٔمۍ صوٗفی شٲعرن ووٚن رُت کلام تہٕ کٔمۍ ووٚن غلط؟ تَلہٕ حض یہِ تَگہِ نہٕ اَسہِ پرٛزناوُن۔ ہہ؟ أسۍ چھِ، ہے محمود گٲمی گمراہ، نعوذ باللہ۔ ہے شمس فقیٖر، ہے حبیب اللہ، خواجہ حبیب اللہ نوشہری، ہے یِم چھِ ٲسمٕتۍ گمراہ، چھِنا ونان واریاہ؟ تہٕ بہٕ پرٛژھا تِمن، اہن یُس یِمو کلام ووٚن، تۄہہِ چھُو نا یہِ تران فِکرِ، یِمو چھا رُت ووٚنمُت کِنہٕ غلط؟ یہِ ترِ نہ حض فِکرِ؟ اہن حض، ییٚلہِ أکِس اِنسانس توٚر فِکرِ، ٹیوٚٹھ کیٛاہ گوٚو، موٚدُر کیٛاہ گوٚو؟ تی حض؟ ییٚلہِ یہِ توٚر فِکرِ، دُہتیُن کیٛاہ گوٚو، پانٛژہتیُن کیٛاہ گوٚو؟ ییٚلہِ یہِ توٚر فِکرِ، زنان کیٛاہ گٔے، مرد کیٛاہ گوٚو؟ ییٚلہِ یہِ توٚر فِکرِ، تُہۍ چھا تو دۄد کیٛاہ گوٚو، آب کیٛاہ گوٚو؟ ییٚلہِ یہِ توٚر فِکرِ، آرجِنل کیٛاہ گوٚو، ڈُپلِکیٹ کیٛاہ گوٚو؟ توٚر نا یہِ فِکرِ؟ یہِ ترِ نا فِکرِ، کٔمۍ شٲعرن چھُ رُت ووٚنمُت تہٕ کٔمۍ چھُ غلط۔ اگر غلط چھُ کوٚرمُت، تتھ چھِ أسۍ تہِ رِجیکٹ کران، تتھ چھِ أسۍ تہِ مخالفت کران۔ تُہۍ چھا حض کتھ سمجھ؟ وۄنۍ ییٚمۍ رُت ووٚن، اَنو حضوٗرو فرموو، شعر چھُ کلام، رُت چھُ تیٚلہِ چھُ رُتُے، غلط چھُ تٔمۍ چھُ غلطٕے۔ تَلہٕ حض ییٚمِس شٲعرس کیٛاہ ؤنِو، ییٚمۍ یہِ رُت کلام ووٚن؟ دوٚپُن، اسلام کِس گۄلابس بیٚیہِ سُے بہار یی نا، اسلام کِس گۄلابس بیٚیہِ سُے بہار یی نا۔ دِلس منٛز چھُ اضطراب، دِل کُے قرار یی نا۔ دِلس منٛز چھُ اضطراب، دِل کُے۔ آہا، وٕچھ کیٛاہ چھُ ووٚنمُت أمۍ شٲعرن، بخۄدا، پوٚز ؤنۍزیو، اَمہِ شعرٕ سۭتۍ چھا اَسہِ اِسلامس کُن دعوت میلان کِنہٕ نہ؟ رٕژرس کُن دعوت۔ کیٛاہ دوٚپُن؟ اوٚنمو ییٚمہِ تارٕ توٚر مُسلمان، تَمہِ تارُکُے چھُ ارمان۔ اوٚنمُت مےٚ تَتھ چھُ ایمان، اَتھ بیٚیہِ بہار یی نا۔ اسلام کِس گۄلابس بیٚیہِ سُے، اسلام کِس بیٚیہِ سُے۔ آہا، ؤنِو میانہِ کٔر چھُ خۄدا، أمۍ چھا رُت شعر ووٚنمُت؟ اہن حض، یہِ ما تھاوہون گُمرٲہی ہٕنٛدِس لِسٹس منٛز؟ أمِس ما دِمو أسۍ ٹُوِتھ فتوا، ہے، أمۍ شٲعرن چھُ ووٚنمُت شعر، یہِ چھُ گُمراہ۔ تَلہٕ حض ییٚمِس کیٛاہ ؤنِو؟ بیٛاکھ شٲعر۔ دوٚپُن، وِزِ وِزِ وَدنو قرآن ژٕے وَن أسۍ چھا مسلمان۔ وِزِ وِزِ ودنو قرآن ژٕے وَن۔ اسہِ نِش چھُ اسلام دوٗران ژٕے وَن۔ وٕچھ، وٕچھ، از معاشرُک نقشہٕ کِتھ کٔنۍ چھُ چیٚنۍ۔ دوٚپُن پھیران یِم کورِ سانہِ وَڑناے زن کافرانہِ۔ أزکِس معاشرس منٛز پھیران یِم کورِ سانہِ وَڑناے زن کافرانہِ۔ شرم و حیا چھُ ژلان ژٕے وَن۔ کیٛاہ أمِس تہِ دِموا گُمرٲہی ہُنٛد فتویٰ؟ أمِس تہِ وَنوا یہِ اوس گُمراہ شٲعر؟ تیٚلہِ حض أمِس کیٛاہ وَنٮ۪کھ وۄنۍ؟ اللہ۔ لوٚگ حض بلاے، یُس تمام کٲشِر صوٗفی شٲعرن ہُنٛد سردار اوس، حضرت شیخ، تیٚلہِ حض أمۍ وٕچھ کیُتھ کلام ووٚننے۔ دوٚپُن، دِل چھُے گاڈ تَے حُکمو تھاوُن، ذِکرِ ہُنٛد پویدِس لَسیو تَوَے۔ نماز چھے زٔمیٖنَس پھل زَن وَوُن، ادبٕچ نٮ۪نٛدٕ کَرُس کھسیو تَوَے۔ أمِس کیٛاہ حض وَنہِ؟ دوٚپنَے، صبح پھُل تاے راتھ گٔے ادا، اتہِ کوہ بیوٗٹھُکھ رندا دِتھ۔ بانگ تہٕ صلوات کر مالہِ ادا، جنتس نیٖنے نادا دِتھ۔ أمِس کیٛاہ وَنہِ؟ دوٚپُن، 10 باژ پٲلِتھ سۭتۍ کَن لوٚگمو، ناحقے کھوٚتمو حقس نِش پان۔ آہا۔ یہِ تہِ نی ہا نا أتھۍ لٲنہِ۔ پتہٕ کیٛاہ وَنٮ۪کھ أمِس دِلدار صٲبس؟ تَلہٕ حض وَنُس۔ وٕچھ حض، اکھ کتھ سمجھاوہو۔ وۄنۍ چھُ یہِ امام صٲب ییٚتھس اَسہِ، مجید صٲب۔ اگر یِم شٲعر آسن، یِم لیکھن رُت شعر، ییٚمہِ سۭتۍ دِل جِگرس کباب، یِم زٕ ژور شعر مثال دِژ مےٚ، اَمہِ سۭتۍ میلہِ اَسہِ اسلامس کُن دعوت، رٕژرس کُن دعوت، بُرٲین ہٕنٛز گژھِ نفرت، گۄناہن ہٕنٛز گژھِ نفرت۔ ؤنِو پوٚز ؤنۍزیو، أمۍ کوٚڑ خوٗنہِ جِگر راتس تہٕ لیوٗکھ کانٛہہ شٲعرن۔ وۄنۍ تُلہِ یہِ أمۍ سٕنٛدۍ شعر کانٛہہ گٮ۪ون وول نژِ مٲنٛزِ راتھ منٛز۔ کٔٹۍ تہٕ کٔٹنہِ نژن، ڈسکو تہٕ ڈانس کرن، مگر کلام آسہِ أمۍ سُنٛد، کلام آسہِ محمود گٲمی سُنٛد، کلام آسہِ شمس فقیٖر رحمتہ اللہ تعالیٰ سُنٛد، کلام آسہِ مِرکھ شاہ کاشانی سُنٛد، کلام آسہِ شیخ العالم سُنٛد۔ پتہٕ تُلہِ کانٛہہ گٮ۪ون وول یا گٮ۪ون واجِنۍ، اتھ کیٛاہ کرِ کتھ خاندرس منٛز استعمال؟ امیُک مطلب گوٚوا شٲعری چھُ غلط؟ خدا جب دین لیتا ہے تو عقلیں چھین لیتا ہے۔ شاعرس چھُنہٕ خطا، غلط کوٚر ہُمۍ استعمال کلام۔ وٕچھ حض، ییٚتہِ چھِ أڑۍ گٮ۪ون وٲلۍ قرآنٕچ آیت تہِ گۄڈٕ پدِ منٛز ونان۔ چھِنہ ونان؟ وۄنۍ ووٚن کٲنٛسہِ گٮ۪ون وٲلۍ قرآنٕچ آیت، نعوذ باللہ، تَمیُک مطلب گوٚو قرآن چھُ نعوذ باللہ غلط۔ چھُنہ؟ سونٛچُن چھُنہ، یہِ چھُنہ پننہِ جایہِ سونٛچُن۔ اَسہِ چھِ یکدم کران، گیٚو نا گٮ۪ون وٲلۍ کٲنٛسہِ۔ ہے، ہے، یہِ گوٚو گٮ۪وُن۔ ہتو، ژٕ سَن، ونن وٲلۍ گۄن ماتن ووٚن کیٛاہ؟ یہِ ترٛاوُن گٮ۪ون وول کُن ترٛہن سۭتۍ ژٕ فی الحال۔ تہِ چھا توجہ مےٚ کُن؟ چھُنا؟ نیر، نیر ژٕ، نیر۔ تُہۍ چھا حض کتھ سمجھ یِوان وۄنۍ میٲنۍ؟ بس مےٚ چھِ کتھ سمجھاوٕنۍ تۄہہِ۔ یہِ چھا پوٚز کِنہٕ نہ؟ پوٚز چھا کِنہٕ نہ؟ وٕچھ حض، وُنہِ چھِ دِلدار صٲبن، طارق دِلدار صٲب زٲنِو نا؟ ناو تل چھُ بوٗزمُت، تٔمۍ سۭتۍ چھِنہ اکثر نعت پران، آز چھُنہ زِندَے۔ چھُنہ زِندَے شٲعر حض، نعت خوان حض۔ تَلہٕ تٔمۍ چھُ یہِ کلام لیوٗکھمُت۔ وٕچھ کیٛاہ ووٚن۔ دوٚپُن، خوٗنہِ جِگرے ییٚمۍ وضوٗ کوٚر، تس طہارت کیٛاہ کرے۔ مےٚ چھِ پَے، یہِ چھُ رشیٖد حٲفظ صٲبن تہِ گیومُت۔ یہِ چھُ یوٗسف بانڈن تہِ گیومُت، نب بانڈن تہِ گیومُت۔ مُمکِن چھُ زوٗنہِ بیگمہِ تہِ آسہِ گیومُت۔ تۄہہِ تہِ آسِوٕ کٲنٛسہِ کٲنٛسہِ مٲنٛزِ راتہِ منٛز یہِ بوٗزمُت۔ چلو ٹھیٖک، گٮ۪وَن والیو گیوٚو یہِ، مگر اَمہِ سۭتۍ ما کھوٚت کلامس تقصیٖر، شٲعرس ما کھوٚت تقصیٖر، شٲعر ما گوٚو اَمہِ سۭتۍ گُمراہ، یہِ ما گوٚو اسلام منٛز خٲرج کہِ وۄنۍ پوٚر أمۍ سُنٛد شعر کٲنٛسہِ گٮ۪وَن وٲلۍ مٲنٛزِ راتہِ منٛز۔ مگر ژٕ وٕچھ، ژٕ سَن، أمۍ کیٛاہ چھُ ووٚنمُت؟ خوٗنہِ جگرے ییٚمۍ وضوٗ کوٚر، تس طہارت کیٛاہ کرے؟ مرنہٕ برونٛٹھٕے، مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تس مرُن زیُن کیٛاہ کرے؟ اہن، وۄنۍ نژِ بے نمٲزۍ مٲنٛزِ راتھ منٛز سُہ وایہِ۔ کتھ چھا سمجھ یِوان؟ اَمہِ مطلب گوٚو تٔمۍ سُنٛد کلہٕ واینہٕ سۭتۍ گوٚو یہِ کلامٕے غلط۔ تُہۍ تُلِو یِمن صوٗفی شٲعرن پٮ۪ٹھ أنٛگٕج۔ تُہۍ ؤنِو شمس فقیٖر نعوذ باللہ سُہ چھُ گُمراہ، محمد گامی نعوذ باللہ سُہ چھُ گُمراہ، وہاب صٲب سُہ چھُ گُمراہ۔ کتھ چھا سمجھ یِوان؟ کلام سمجھو یِمو کیٛاہ چھُ ووٚنمُت۔ وۄنۍ تارہو تۄہہِ فِکرِ، وٕچھ اگر سنن وٲلۍ آسن نا سنن، بتَے گژھٮ۪س مشرف، أمۍ کیٛاہ ووٚنمُت چھُ۔ یہِ کیٛاہ ترِ ژےٚ مےٚ فِکرِ، ییٚمۍ نہٕ صُبحن اکھ وقت تہِ پوٚر، نہ پوٚرُن فجر، نہ پوٚرُن ظہر، نہ پوٚرُن یہِ ہسا یہِ عصر، نہ پوٚرُن شام، نہ پوٚرُن خۄفتن۔ بس راتس بوٗزُن مٲنٛزِ راتہِ منٛز گٮ۪ون وٲلۍ سُنٛد گٮ۪وُن، نژنووُن کلہٕ۔ کتھ چھِ، تٔمِس کیٛاہ ترِ فِکرِ، أمۍ کیٛاہ ووٚن؟ یہِ تری ژےٚ فِکرِ خوٗنہِ جگرے ییٚمۍ وضوٗ کوٚر، تس طہارت۔ یہِ پرٛژھ کربلہٕ کِس مہرازس، امام حسین رضی اللہ تعالیٰ عنہس، ییٚمِس 72 تیٖر آیہِ جسمِ مبارکس۔ کٔژ تیٖر؟ ییٚلہِ گُرِ پٮ۪ٹھ بۄن آو لاینہٕ، بۄنہٕ کَنہِ آو شمرِ لعین سرِ مبارک جدا کرنہٕ خٲطرٕ۔ اور یورٕ ووٚتھُس امام حسین، دوٚپنس، "وقت کیٛاہ؟" دوٚپنس، "وقت چھُ نمازِ جمعہ۔" دوٚپنس، "ٹھہر، مےٚ دِ پننِس پروردگار سٕنٛدِس بارگاہس منٛز سر ترٛاونہٕ، پتہٕ یہِ خۄش گژھی تہِ کر۔" یِہوٚے گوٚو خوٗنہِ جگرے ییٚمۍ وضوٗ کوٚر، تس طہارت۔ مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، یہِ کیٛاہ ترِ میٲنِس جوانس بے نمٲزِس فِکرِ؟ مٲنٛزِ راتھ منٛز ڈسکو ڈانس کرن وٲلِس کیٛاہ ترِ فِکرِ؟ یہِ پرٛژھ حضرت شیخ العالم رحمت اللہ تعالیٰ یُس کویمہٕ گۄہبل ژاو 12 ؤرین زندگی۔ گٔمٕتۍ چھِوا تتھ گۄہبل گۄپھِ منٛز؟ بہٕ ژاس اکہِ دۄہ، ژور نفر ٲسۍ مےٚ سۭتۍ۔ خۄداے سُنٛد قسم، لرزے أسۍ ژوروے۔ سۄ چھِ توٗرۍ تل سۄ گۄپھ۔ ہٲبتھ چھُ گژھان لب یِمے یہِ پٮ۪ٹھٕ ؤسِتھ۔ أسۍ ٲسۍ ژور نفر، شیخ العالم اوس کُنُے زوٚن 12 ؤرین تتھ منٛز۔ یِہوٚے گوٚو، مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تس مرُن زیُن کیٛاہ؟ یہِ پرٛژھ بابا نصیب الدین غازیَس، یپٲرۍ گژھِ میٖر بازر، یپٲرۍ، تتہِ چھِ نِپور اکھ ٹینٛگ اکھ، تتہِ چھے گۄپھ اکھ، بہٕ چھُس تتہِ تہِ ووٚتھمُت۔ 6 یا 2 ؤرین چھُ رِوایتن اندر حضرت بابا نصیب الدین غازی تتھ گۄپھِ منٛز آمُت۔ یہِ پرٛژھ سٲنِس زانہٕ دیٖن ؤلِیَس، سخی زانہٕ دیٖن ؤلِیَس، یوٚت آز ژےٚ وَتھ چھے، تَتھ چھے اَندو اَندو گۄپھ، تیٚلہِ اوس نہٕ کِہیٖنۍ۔ أنٛدرٕ کَنہِ اوس حضرت سون زانہٕ دیٖن ؤلی کران تَتہِ۔ ژےٚ کیٛاہ تری فِکرِ؟ ہا؟ مرنہٕ برونٛٹھٕے زِندٕ یُس موٗد، تَس مرُن زیُن کیٛاہ کرِ؟ یہِ کھوٚت نہٕ تقصیٖر دِلدار صٲبس۔ نبی کریمن فرمو، کیٛاہ فرمووُن؟ ہو کلام، شعر چھُ کلام، فحسنہ حسن، اگر یہِ رُت چھُ تیٚلہِ چھُ رُت، وقبیحہ قبیح، اگر یہِ بُرٕ چھُ تیٚلہِ چھُ بُرٕ۔ ییٚلہِ أسۍ یہِ ہن توٚر فِکرِ، ہُہ ہن ترِ نہ فِکرِ، رُت کُس چھُ ونان، غلط کُس چھُ ونان۔ بومرو بومرو وننس سۭتۍ چھنہٕ اسہِ لڑٲے۔ نعت گژھو نہٕ پرٕنۍ، منقبت گژھو نہٕ پرٕنۍ، مناجات گژھو نہٕ پرٕنۍ۔ از اگر جوانس ایئر فون چھُ آسان کرنہٕ، تہِ چھنہٕ پَیی، سُہ چھُ آسان وتہِ تہِ ڈال دِوان، سُہ کیٛاہ بوزان۔ چھِ تران فِکرِ، سُہ کیٛاہ چھُ بوزان۔ تتھ سۭتۍ چھنہٕ اسہِ لڑٲے۔ اسہِ چھُ گوٚمُت عادت، ییٚلہِ سومو ییٚتہِ پٮ۪ٹھ سرینگر گژھو یا جوٚم گژھو، پتہٕ لاگہِ وۄستہٕ گٮ۪وَن بٲتھا۔ چلو، سازس چھِ أسۍ تہِ مخالفت کران۔ مخالفت کیٛاہ؟ أسۍ چھِ دپان، یہِ ہسا چھُ جٲیز کینٛہہ۔ شرعاً، شریعتس منٛز چھُنہٕ ساز جٲیز کینٛہہ۔ مگر یِمو گۄنماتو یہِ کلام گیومُت چھُ، یِہُنٛد کلام ما چھُ گۄناہ؟ ییٚلہِ گاڑِ منٛز آسو، أڑۍ چھِ، اَسہِ چھُ باسان کٲنٛسہِ، بٕے ہوت چھُس یہِ دیٖندار، چھُ تٔمِس دَپان، "ہے بس، ہے، کر سا یہِ بنٛد، کر سا بنٛد۔" وۄستہٕ بِچور پننہِ آیہِ یوتو خبر، بس سوارِ ما وَسٮ۪م بۄن، یہِ کرن بنٛد۔ یہِ ریکارڈ آسان، تیٚلہِ نہٕ ونان کٕہٕنۍ، سٲری گِنٛدناوان کلہٕ۔ دَپان مزٕ آوُس، ٹایم پاس گوٚو۔ تُہۍ چھِو أسۍ کوٚت وٲتۍ؟ یُتھُے أسۍ کٲنٛسہِ ہُنٛد کلام بُزرگہٕ سُنٛد بوزو، شمس صٲبُن بوزو، تَمہِ ساتہٕ چھِ، "ہے وۄستہٕ، ہے کر سا یہِ بنٛد۔ بہٕ چھُس نہ ہُمو منٛز۔" دوٚپ، "کٕمو منٛز؟" تیٚلہِ گژھِ چون ریکارڈس تہِ پابندی آسٕنۍ، تی حظ؟ ٹی وی وٕچھنس تہِ گژھِ پابندی آسٕنۍ۔ ژٕ گژھن تیٚلہِ تِم چیٖز ژےٚ تہِ پرہیزگار۔ باقٕے گوٚو سورُے صرف چھُ، اصل چھُ یہِ بدل چیٖز۔ یہِ چھُ بُزرگن سۭتۍ شرارت۔ یہِ چھُ صوٗفی بُزرگن ہُنٛد بغض۔ یہِ کر سا بنٛد، بہٕ بوزے نہٕ أمِس۔ متہٕ بوز۔ آفتابٕے کھسہِ نہٕ۔ میانیو عزیزو، میانیو دوستو، ٲخری کلام بوٗزِو، أسۍ پرو مولوٗد۔ نبی کریم صلی اللہ علیہ وسلمن چھُ، اکھ گٔے نعت گٔیاے کتھا، مناجات گٔیاے کتھا، بلکہ نبی کریمن چھُ أکِس کٲفر شٲعرٕ سُنٛد کلام بوٗزمُت۔